ییٚلہِ اِنسانَس یقیٖن چھُنہ آسان، ہو، یہِ چھُ رۄب سُنٛد حُکُم، ہو، یہِ چھُ پیغمبر رحمت صلی اللہ علیہ وسلم سُنٛد حُکُم۔ اگر سُہ پتہٕ یہِ خرچایہِ، زکوٰۃ کرِ ادا اور بیٚیہِ کرِ صدقات و خیرات، أمِس کتہِ ترٛایہِ رۄبِ کائنات دُنیاہَس اندر؟ ہرگز نہٕ۔ أمِس کرِ رۄبِ کائنات نعم البدل دُنیاہَس اندر تہِ عطا تہٕ ٲخرتس اندر چھنہٕ کتھٕے۔ ٲخرتس اندر کرِ أمِس سٮ۪ٹھاہ زیادٕ اعلیٰ مقام تہٕ مرتبہٕ عطا، بجہِ اعلیٰ نعمژٕ کرٮ۪س عطا، یِم نہٕ أمۍ وہمہٕ گُمانس اندر تہِ آسن أنۍمٕژ۔ گوٚو، یہِ کتھ چھِ خصوٗصیت؟ ییٚلہِ انسان نٮ۪مازِ سۭتۍ آسہِ زکوٰۃ دِوان۔ وۄنۍ چھُ بیٛاکھ اکھ پوینٹ، ییٚتہِ چھُ واریاہ زیادٕ مسلہٕ مسٲیِل۔ بیٛاکھ پوینٹ چھُ، یپٲرۍ چھُ اکھ انسانا، یپٲرۍ چھُ اکھ انسانا، یہِ چھُنہٕ نٮ۪ماز پران کینٛہہ، پانٛژھ وقت نٮ۪ماز زانی نہٕ، جمعہ آسہِ یہِ 5 مِنٹ کم 1 یا یہِ 10 مِنٹ کم 1 تہٕ پرِ زٕ رکٲژ نٮ۪ماز تہٕ چلو، آیہِ پتہٕ تِمے زٕ رکٲژ، جمعہ آو نہٕ، یہِ چھُ پَیی اَسہِ سارنٕے۔ یہِ چھُ کران کٲم، یہِ چھُ زبردست خدمتِ خلق، زبردست خدمتِ خلق۔ فلٲنۍ جایہِ آسہِ کُنہِ جایہِ بٮ۪مار تہٕ گژھِ خبرِ، مَرِ کانٛہہ تہٕ گژھِ جنازس وغیرہ اصل پٲٹھۍ، سادن کران ہسا واریاہ جدوجہد کران، مگر نٮ۪ماز نہٕ کٕہٕنۍ پران، نٮ۪ماز نہٕ کٕہٕنۍ وقت پران جمعہ بغٲر۔ پتہٕ ییٚلہِ أمِس پرٛژھان چھِ، یہِ چھُ دپان، ہو، خدمتِ خلقٕے چھِ اصلی عبادت، اصلی چھِ یِہوٚے عبادت۔ مگر تُہۍ وٕچھِو، اَسہِ کیٛاہ چھُ گوٚمُت؟ بیٚیہِ چھُنہٕ یہِ عام انسان آسان، یہِ چھُ آسان ایجوکیٹڈ تہِ۔ ایجوکیٹ کیٛاہ وَنہٕ حظ؟ لِٹریٹ چھُ یہِ آسان۔ پرُن لیکھُن چھُ یہِ زانان۔ دپان، اصل چھِ خدمتِ خلقٕے۔ تو اصل کتہِ چھِ خدمتِ خلق؟ اصل چھِ عبادت بدل۔ سُہ چھُ پتہٕ پروٹوکال ژےٚ رۄب دِوان۔ ییٚلہِ ژٕ گۄڈٕنٮ۪تھ نٮ۪مازِ پانٛژھ وقت ادا کرکھ، صاحبِ استطاعت آسٮ۪کھ زکوٰۃ ادا کرکھ، یِم برابر سٲری ارکان کرکھ ادا، پتہٕ کر ژٕ خدمتِ خلق، سۄے لیکھی پتہٕ ژےٚ رۄبِ کائنات سۄ تہِ عبادتس اندر۔ سُہ چھُ ژےٚ پروٹوکال، سۄ چھِ ژےٚ ایڈوانٹیج رۄب دِوان۔ اصل عبادت چھے نہٕ سۄ کینٛہہ، یہِ چھِ غلط فہمی۔ اتھ منٛز روٗزِ نہٕ کینٛہہ۔ گوٚو مُسلمانو، یہِ چھِ سٲنۍ حالت۔ یہِ چھِ سٲنۍ حالت۔ تہٕ اَڑٮ۪ن ہٕنٛز حالت چھِ ہۄے کہِ نٮ۪ماز پران زبردست کنٹِنیوٗ تہٕ مگر زکوٰۃ نہٕ کُنے۔ گوٚمُت کیٛاہ چھُ اَسہِ؟ اللہ رب العزت بچٲوِن۔ گوٚو رۄب فرماوان، تُہۍ چھِو نا اُکُن وٕچھان، اتھ اوٚبرس کُن، کہِ کِتھ پٲٹھۍ چھُسو بہٕ یہِ اوٚبُر بناوان اور پتہٕ چھُس بہٕ امہِ بادلو اندر، امہِ اوٚبرٕ اندر تۄہہِ بٲرِش برساوان۔ اور اللہ رب العزت کرن بیان، "لو نشاء جعلناه اجاجا فلولا تشکرون۔" رۄب فرمان، میٖٹھ تہٕ مٔدٕر، بالفاظ دیگر، یہِ آب، یہِ ترٛیش، یہِ بٲرِش چھُسو عطا کران، ییٚمہِ سۭتۍ زن سٲنِس یتھ زِراعتس چھُ جلا بخشان رۄبِ کائنات۔ مگر رۄب فرمان، اگر وۄنۍ مےٚ یہِ بنیاو تھوڑا کڑوا، ٹیوٚٹھ، ژوٚک، یا نُنٕچ مقدار تھٲے مےٚ زیادٕ، ؤنِو، یہِ چھُ محذوٗف اَتٮ۪ن آمُت کرنہٕ، ؤنِو، تُہۍ ہیٚکِوا اَمیُک استعمال کٔرِتھ؟ چٮ۪نٕچ نہ چھِ کَتھٕے، تُہۍ ہیٚکِو نہٕ یہِ پننِس باغس تہِ اَمہِ سۭتۍ سیراب کٔرِتھ، پننِس کھہَس تہِ ہیٚکِو نہٕ ترٛٲوِتھ، پننٮ۪ن وارٮ۪ن تہِ ہیٚکِو نہٕ ترٛٲوِتھ، چٮ۪نٕچ چھَنہٕ کَتھٕے۔ گوٚو رۄب فرمان، نہ، مےٚ تھوٚو یہِ بڑٕ پاکیٖزٕ، صاف و شفاف یہِ آب تۄہہِ مہیا۔ مگر رۄب فرمان، "فلولا تشکرون۔" اے انسان، ژٕ کیازِ چھُکھ نہٕ تیٚلہِ بنان شُکر گُزار در دربارِ حضرتِ اللہ جل وعلا؟ گوٚو مُسلمانو، اَسہِ وُچھ حال یتھ ؤریَس اندر، اَسہِ وُچھ حال کہِ کۭژاہ قحط سٲلی گٔیایہِ۔ لیکن پتہٕ وُچھ اَسہِ سُہ حال تہِ، یۄس زن رۄبن واریاہ بٲرِش ترٛٲو، یۄس زن بعض اوقات ثٲبت گٔے واریاہ نۄقصان دہ بظٲہِر۔ گوٚو اَسہِ وُچھ سُہ حال تہِ، رۄبن کریاو واریاہ زیادٕ زِراعت عطا یتھ قومس، بیٚیہِ واریاہ اکھ گٔے مقدار، بیٚیہِ ٲس اکھ گٔے کوانٹِٹی، کوالٹی اندر تہِ کریاو رۄبِ کائناتن عطا۔ مگر تُہۍ وٕچھِو پتہٕ تتھ کُس اعتبار روٗد۔ اَسہِ کیازِ چھُنہٕ فِکرِ تران؟ أسۍ چھِ پتہٕ پھلٲنۍ چیٖزس تہٕ فِستٲنۍ چیٖزس کھالان بور۔ یہِ ہسا گوٚو ہُمہِ سۭتۍ، یہِ ہسا گوٚو ییٚمہِ سۭتۍ، اتھ ہسا کوٚرُکھ ہُہ، اتھ ہسا کوٚرُکھ یہِ۔ اصل مےٚ کریاے مےٚ سونتہٕ کالس منٛز تھوڑا کمزوری، تمے گوٚو یہِ۔ تو یہِ نہ حظ چھُ تتھ تام لگیو۔ رۄب بیان کران، ژٕ تھاو خیال، یہِ ژےٚ مےٚ یہِ زِراعت کوٚرُے عطا، أسۍ وَنو آز یِم ژوٗنٛٹھۍ کٔرۍ مےٚ عطا، ڈوٚنۍ کٔرۍ مےٚ عطا، دانہِ کوٚر مےٚ عطا، کٕنٕک کوٚر مےٚ عطا، اناج کوٚر مےٚ عطا، ژٕ دِ اَتھ زکوٰۃ، ژٕ کر اَمیُک زکوٰۃ الگ۔ سُہ زکوٰۃ چھُے حق پننہِ ییٚمہِ سماج کٮ۪ن غریٖب غُرباتن، فقیٖرن، یتیٖمن۔ تِمن پٮ۪ٹھ کر ژٕ سُہ خرٕچ، سُہ چھُے اَمیُک حق، مگر سُہ چھِنہٕ أسۍ ادا کران۔ یتھ کائناتس اندر یۄس ژٕ کانٛہہ نعمت ژٕ لبان چھُکھ، اتھ پٮ۪ٹھ کیازِ چھُکھ نہٕ ژٕ غور و فکر کران دُنیاہس اندر؟ اگر اکھ انسان اتھ نعمژٕ پٮ۪ٹھ غور و فکر کرِ، اکھ انسان کوٚت واتہِ؟ أکِس انسان سُنٛد سونٛچ سمجھ کوٚت واتہِ؟ أمِس اِنسان سٕنٛز سونٛچ سمجھ واتہِ کہِ یُس زن یہِ سورُے زِراعت بہٕ لبان چھُس، یہِ چھَنہٕ مےٚ پننہِ محنتٕچ تگان گٔڑی۔ محنت چھُ تیٚلہِ بعض اوقات خبر کۭتیٛاہ کران، مگر تِمن نہ تیُتھ ثمر، تیُتھ فصل، تیُتھ رِزلٹ میلان۔ نہ، نہ، محنت کرنہٕ باوجوٗد تہِ گژھِ یہِ آسُن اللہ رب العزت سُنٛد فضل تہٕ کرم شامل حال۔ گوٚو مُسلمانو، وننُک مُدعا و مقصد چھُ مےٚ زِ یُس زن اکھ اِنسان، اکھ مُسلمان چھُ نماز قائم و دائم تھاوان، اتھ سۭتۍ سۭتۍ چھُنہٕ زکوٰۃ ادا کران کینٛہہ، صاحبِ ثروت آسنہٕ باوجوٗد تہِ۔ یعنی یہِ چھُ زکوٰتس أمۍ سُنٛد مال، دولت، فصل واتان، مگر یہِ چھُنہٕ زکوٰۃ ادا کران کینٛہہ۔ یاد گژھِ اکھ مُسلمان تھاوُن، یہِ چھُ بٔڑِس بُنیٲدی رُکنس اسلام کِس اِنکار کران۔ اگر نہٕ زیٚوِ سۭتۍ چھُ یہِ اِنکار کران کینٛہہ، مگر کردار سۭتۍ چھُ یہِ بالکل اصل پٲٹھۍ اِنکار کران۔ اور یُس تہِ کُنہِ تہِ رُکنس اِنکار کرِ، اسلام کٮ۪ن رُکنن اِنکار کرِ، سُہ کتہِ روٗد پتہٕ مُسلمان؟ گوٚو مۄکلیو، سُہ پرِ تَمہِ پتہٕ نٮ۪ماز تہجد تہِ، تٔمِس کتھ لگہِ سُہ؟ تٔمِس لگہِ نہٕ کُنے۔ گوٚو مُسلمان یُس نٮ۪مازِ گُزار آسہِ، نٮ۪مازِ گُزارسٕے چھُ خیال تھاوُن، یہِ چھُنہٕ بے نٮ۪مٲزِس خیال تھاوُن، یہِ چھُ نٮ۪مازِ گُزارس خیال تھاوُن۔ یُس زن نٮ۪مازِ گُزار آسہِ، پانٛژھ وقت نٮ۪ماز آسہِ ادا کران، أمۍ سٕے چھُ خیال تھاوُن، أمۍ سٕے چھُ زکوٰۃ تہِ ادا کرُن۔ تمام قسمٕکۍ تعریف، حمد و ثنا، شکر، بزرگی تہٕ برتری اللہ وحدہ لا شریکس حق تہٕ سزاوار، ییٚمۍ رۄبِ کائناتن یہِ کائنات تخلیق کوٚر، ییٚمۍ رۄبِ کائناتن پرٛٮ۪تھ کُنہِ ذرس ذرس، پرٛٮ۪تھ کٲنٛسہِ مخلوقاتس اکھ عظیٖم مقصد کوٚر عطا، ییٚمۍ رۄبِ کائناتن انسان سٕنٛز تخلیق کٔر اور انسانس تہِ کوٚرُن اکھ عظیٖم تہٕ اعلیٰ مقصد عطا۔ یِہوٚے اللہ رب العزت واتنٲیِن سانہِ طرفہٕ لاتعداد درود و سلام تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ اُمت کِس رہبر کامل، سید الاولین والآخرین، امام الانبیاء، حبیب کبریا، رحمت للعالمین، احمد مجتبیٰ، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ رب العزت سٕنٛز رحمت، مغفرت تہٕ سلامتی ٲسِن تمام تِہنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ رضوان اللہ علیہم اجمعین۔ اللہ رب العزت سٕنٛز رحمت، سلامتی، مغفرت ٲسِن تمام تِہنٛدٮ۪ن صحابہ کرام رضوان اللہ علیہم اجمعین۔ اللہ رب العزت کٔرِن تمام مُسلمانن پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ یِتھ پٲٹھۍ زن أسۍ سٲری چھِ زانان زِ أسۍ ٲسۍ تھوڑا لب کُشٲیی کران زکوٰتس مُتعلق پٔتمہِ جمعہس اندر، کہِ زکوٰۃ کوتاہ اہم چھُ، زکوٰتٕچ فضیلت کیٛاہ چھِ۔ اور اَسہِ وُچھ اکھ چیٖز زِ اکثر مقاماتن پٮ۪ٹھ قرآنِ حکیٖمس اندر ییٚتٮ۪ن نٮ۪مازِ ہُنٛد تذکر آو، تتٮ۪ن چھُ زکوٰتُک تہِ ذِکر۔ گوٚو، یِتھ پٲٹھۍ زن نٮ۪ماز چھِ اسلامس اندر بُنیٲدی ارکانن اندر اکھ اہم رُکُن، یِتھے پٲٹھۍ چھُ زکوٰۃ تہِ بُنیٲدی ارکانن اندر اکھ اہم رُکُن۔ اکھ انسان یُس نمازِ گُزار آسہِ، نماز آسہِ ادا کران، قائم دائم آسہِ تھٲیِتھ نماز، لیکن رۄب بچٲیِن پتہٕ آسہِ نہٕ یہِ زکوٰۃ ادا کران کینٛہہ، صاحبِ ثروت آسنہٕ باوجوٗد، أمۍ سُنٛد مال نصابس واتنہٕ باوجوٗد، اکھ ؤری گُزرنہٕ پتہٕ تہِ آسہِ نہٕ پتہٕ یہِ زکوٰۃ ادا کران کینٛہہ۔ اسہِ ووٚن تھوڑا زِ قرآنِ حکیٖمس اندر کۄس وعید چھِ أمِس انسان سٕنٛدِ خٲطرٕ آمٕژ اور کوٗتاہ دردناک عذاب گژھِ أمِس انسانس ٲخرتس اندر۔ از تہِ کرو أسۍ انشاء اللہ الرحمن لب کُشٲیی زکوٰتس پٮ۪ٹھٕے زِ یاد دہانی کرو أسۍ۔ دُنیاہس اندر یہِ کینٛژھا أسۍ لبان چھِ نعمت، أکِس انسانس، أکِس مُسلمانس گژھِ یاد آسُن زِ انسان چھُ دُنیاہس اندر جدوجہد کران، محنت کران، سعی تہٕ کوٗشش کران معاش کماونہٕ خٲطرٕ، روزی روٹی کماونہٕ خٲطرٕ، لیکن توٚتام ہیٚکہِ نہٕ انسانس یہِ حٲصِل گٔژھِتھٕے یوٚتام نہٕ رۄبِ کائنات سُنٛد فضل تہٕ کرم آسہِ شاملِ حال۔ گوٚو، اللہ رب العزت چھِ پنٕنۍ احسانات یاد پاوان قرآنِ حکیمس اندر۔ رۄب فرمان، اسا تیٚلہِ ؤنِو تُہۍ یہِ، افرأیتم الماء الذی تشربون، کیٛاہ تُہۍ چھِو نا وٕچھان اتھ آبس کُن یُس زن انسان چھُ چٮ۪وان، ییٚمہِ بغٲر انسان سٕنٛز زندگی چھِ ناممکن۔ کۭژاہ اہمیت چھِ اتھ آبس، لیکن أسۍ چھِنہٕ زیادٕ قدر کرن وٲلۍ بنان اتھ آبس کینٛہہ۔ تُہۍ وٕچھِو مسلمانو، اسہِ چھِ آز یۄس تہِ لژھ آسہِ أنٛدرٕ کنہِ، آنٛگنس منٛز، باغن منٛز، سۄ لژھ چھِ أسۍ تُلان تہٕ ترٛاوان چھِ کۄلہِ۔ نتہٕ ترٛاوو، اللہ تعالیٰ بچٲیِن، رۄب بچٲیِن اسہِ، نتہٕ ترٛاوو کۄلہِ بٹھٮ۪ن پٮ۪ٹھ، نتہٕ تھاوو سڑکن پٮ۪ٹھ۔ گوٚو، مسلمانس اوس وننہٕ آمُت زِ یُس یہِ آب چھُے ژےٚ رۄبِ کائناتن کوٚرمُت عطا، یہِ چھےٚ عظیٖم نعمت، تِکیازِ آبہٕ سۭتی چھِ انسان سُنٛد وجوٗد، چھُ ذٔریعہٕ بنوومُت رۄبِ کائناتن، بلکہِ تمام زِندٕ ذُریتُک وجوٗد چھُ آبہٕ سۭتی تھوٚومُت رۄبِ کائناتن۔ اکھ مسلمان گژھِ نہٕ زٕہٕے تہِ اتھ آبس بے قدری کرٕنۍ، أنٛدرٕ کنہِ باغہٕ منٛز ژوٗنٛٹھۍ کڑٕنۍ تہٕ ترٛاوٕنۍ آبس اندر، کۄلن اندر۔ یہِ چھُنہٕ أکِس مسلمان سُنٛد، أکِس مومنہٕ سُنٛد طریٖقہٕ کینٛہہ، بلکہِ اللہ رب العزت بچٲیِن، یہِ چھُ بوٚڑ گۄناہ۔ گوٚو، مسلمان گژھِ یِمو چیٖزو نِش دوٗر روزُن۔ رۄب چھُ یِہے نعمت یاد پاوان۔ ہے، تیٚلہِ ؤنِو تُہۍ، ییٚلہِ تُہۍ یَتھ آبَس کُن چھِو وٕچھان، یہِ کٔمۍ کوٚروٕ تۄہہِ یہِ آب عطا، یہِ زَن تُہۍ چٮ۪وان چھِو؟ رۄب فرمان، أَأَنتُمْ أَنزَلْتُمُوهُ مِنَ الْمُزْنِ أَمْ نَحْنُ الْمُنزِلُونَ۔ یہِ آب کٔمۍ کوٚر یِمو بادلو، اَمہِ اوٚبرٕ منٛز تۄہہِ عطا؟ تۄہہِ کٔمۍ سوٗز یہِ آب، یہِ ترٛیش، یُس زَن اِنسان چھُ چٮ۪وان، استعمالَس اندر اَنان؟ رۄب فرمان، لو نشاء جعلناه أجاجا فلولا تشكرون۔ رۄب فرمان کہِ اگر وۄنۍ سون منشا آسہِ ہا، اگر أسۍ یژھہاو، أسۍ بناوہاو یہِ آب واریاہ کڑوا، ژوٚک، ٹیوٚٹھ۔ مگر بنوو نہٕ اَسہِ کینٛہہ۔ رۄب فرمان، فلولا تشکرون۔ اے انسان، تیٚلہِ کیازِ چھُکھ نہٕ ژٕ بنان شُکر گُزار در دربارِ حضرت اللہ جل وعلا؟ مسلمانو، وننُک مُدعا و مقصد چھُ زِ آبٕے چھُ رۄبِ کائناتن ذٔریعہٕ بنوومُت، سورس بنوومُت تمام پیداوارن ہٕنٛدِ خٲطرٕ۔ چاہے سُہ فصل چھا، کانٛہہ زِراعت چھا، غلہٕ اناج چھا، کانٛہہ میوہ جات چھا، سبزی چھا، یہِ کینٛژھا چھِ أسۍ لبان دُنیاہس اندر نعمت۔ رۄبِ کائنات سٕنٛز چھِ یہِ مِنت کہِ اللہ رب العزتن چھُ آب مہیا تھوٚومُت، تیٚلہِ چھِ أسۍ یہِ پیداوار لبان، یہِ فصل تہٕ زِراعت لبان۔ مسلمانو، گوٚو ییٚلہِ یہِ زِراعت أسۍ لبان چھِ، تیٚلہِ چھُنہٕ یہِ زِراعت رۄبن ترٛوومُت یِتھَے پٲٹھۍ یَلہٕ کینٛہہ، بلکہِ اَتھ زِراعتس چھِ پنُن حق رۄبِ کائناتن بیان کوٚرمُت۔ یعنی یُس یہِ زِراعت، یُس یہِ پونٛسہٕ تہِ واتہِ نِصابس، اکھ ؤری گُزرٮ۪س، اتھ چھُ اَسہِ زکوٰۃ ادا کرُن۔ یِمن دۄہن اندر أسۍ یہِ زِراعت والو، یہِ فصل والو، یعنی عُشُر، اتھ چھُ امیُک یہِ عُشُر ادا کرُن۔ اور یہِ کینٛژھا پونٛسہٕ اَسہِ آسہِ، یا چٲنٛدۍ آسہِ، یا سۄن آسہِ، ؤری گُزرنہٕ پتہٕ، نِصابس واتنہٕ پتہٕ چھُ اَسہِ اتھ زکوٰۃ ادا کرُن۔ یہِ چھِ نِشٲنی أکِس مُسلمان سٕنٛز زِ یُس زن نٮ۪مازِ گُزار آسہِ، اگر أمِس پٔزی نماز آسہِ فکرِ تٔرمٕژ، یہِ زانہِ نہٕ زکوٰۃ دیُن زٕہٕے تہِ مُشکل۔ یہِ کرِ پرٛٮ۪تھ کُنہِ حالس اندر زکوٰۃ پننہِ مالُک ادا۔ مسلمانو، وۄنۍ یُس نہٕ زکوٰۃ ادا کرِ کینٛہہ، پننِس دولتس، زراعتس، سۄنس تہٕ چاندِ، اللہ رب العزت بچٲیِن، پتہٕ یی تیٚلہِ أتھۍ مال و دولتس، أتھۍ دولتس یی پتہٕ بناونہٕ ٲخرتس اندر نار، نارچہِ تختیاں یتھ أسۍ ونو، مشکہٕ، اور یِمے یِن أکِس انسانس لاگنہٕ۔ گوٚو، أکِس مسلمانس گژھِ یہِ آسُن ہوش، یہِ گژھِ حساس آسُن کہِ بہٕ گوٚژھُس بچُن ٲخرت کہِ دگ تُلن والہِ عذابہٕ نِش، بہٕ گوٚژھُس پننِس مالس زکوٰۃ ادا کرُن۔ اللہ رب العزت فرمان، "والذین یکنزون الذهب والفضة"۔ رب فرمان زِ یِم لوٗکھ سۄن تہٕ چٲنۍ چھِ جمع کران، "ولا ينفقونها في سبيل الله"، اور چھِنہٕ خرچاوان یہِ رب کائنات سٕنٛزن وتن اندر، اللہ تعالیٰ سٕنٛدِ وتہِ اندر چھِنہٕ خرچاوان کینٛہہ۔ رب فرمان، "فبشرهم بعذاب أليم"، پس یِمن دِیِو دگ تُلن والہِ عذابٕچ خبر یا رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو مسلمانو، ییٚتٮ۪ن فرمو رب کائناتن، یُس تہِ انسان جمع چھُ کران مال و دولت، سُہ چھُ اصل میں کنز، یعنی خزان، اگر نہٕ سُہ اتھ زکوٰۃ ادا کرِ کینٛہہ۔ گوٚو، اسہِ چھِ فکرِ تران کۭژاہ تاکید چھِ آمٕژ کرنہٕ کہِ یُس انسان مال و دولت، صاحب ثروت پنُن پان لبنہٕ باوجود زکوٰۃ کرِ نہٕ ادا کینٛہہ، تٔمِس کوتاہ خطرناک تہٕ دگ تُلن وول عذاب آسہِ ٲخرتس اندر۔ اللہ رب العزت بچٲیِن أسۍ تمام مسلمانن۔ مسلمانو، کمن چیٖزن پٮ۪ٹھ چھُ زکوٰۃ دیُن فرض؟ أسۍ سٲری چھِ زانان، اگر ہسا انسانس، مسلمانس 85 گرام یا امہِ کھۄتہٕ زیادٕ سۄن آسہِ، اتھ چھُ 2.5% زکوٰۃ کرُن ادا اکھ ؤری گُزرنہٕ پتہٕ۔ یا تہِ یُس زن سۄنُک باو آسہِ، یہِ کینٛژھا اتھ ریٹ آسہِ موجودٕ دورس اندر، تمے حساب چھُ اتھ یہِ زکوٰۃ کڑُن اکھ ؤری گُزرنہٕ پتہٕ۔ لیکن مُراد چھُ کہِ یِم گژھن آسٕنۍ یِم قمری یتھ أسۍ ونان چھِ، تِکیازِ سون کیلنڈر چھُ دارمدار تھاوان ژٔنٛدرس پٮ۪ٹھٕے۔ یعنی یِم گژھن آسٕنۍ 12 رٮ۪تھ برابر اسلٲمی طور، اکھ انسان گژھِ پتہٕ زکوٰۃ ادا کرُن۔ یا یِتھے پٲٹھۍ أسۍ چھِ زانان زِ اگر کٲنٛسہِ آسن 563 گرام یا کینٛہہ چھِ ونان 595 گرام تہِ یا امہِ کھۄتہٕ زیادٕ چٲنٛدۍ، أمِس تہِ چھِ اتھ منٛز 2.5% زکوٰۃ ادا کرٕنۍ، یعنی 52.5 تولہٕ تہِ۔ اتھ تہِ چھُ ؤری گژھِ گُزرُن برابر، ادٕ ہیٚکہِ اکھ انسان زکوٰۃ ادا کٔرِتھ۔ کٲنٛسہِ چھِ انسانس آسان، کٲشِر پٲٹھۍ چھِ أسۍ ونان سۄنہٕ پھوٚل یا چاندِ پھوٚل، اتھ تہِ چھُ زکوٰۃ۔ چاہے یہِ سۄن ٲسۍتن، یتھ أسۍ ونو ڈیلے کی صورت میں، یا یہِ ٲسۍتن زیورات کِس صورتس اندر، اتھ چھُ پرٛٮ۪تھ صورتس اندر زکوٰۃ ادا کرُن، ییٚلہِ نصابس واتہِ، اکھ ؤری گُزرِ۔ ییٚلہِ أسۍ پرو سنن ابی داؤد کتاب الزکوٰۃ، 1563 حدیث مبارکہ، راوی چھُ عبداللہ بن عمر بن عاص رضی اللہ عنہما، فرماوان زِ اکھ خاتوٗن آیہِ در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اور بیٚیہِ ٲس أمِس پنٕنۍ بچی سۭتۍ، کوٗر سۭتۍ۔ نبی رحمت صلی اللہ علیہ وسلم ہاو یُتھُے پنٕنۍ نظرِ مبارک یِمن کُن تُج، أمِس کورِ ٲسۍ زٕ کٔڑۍ لٲگِتھ مۄٹۍ، سۄنہٕ سٕنٛدۍ کٔڑۍ۔ نبی رحمت صلی اللہ علیہ وسلم ہاو کوٚر یِمن بیان، "أتعطين زكاة هذا؟" کہِ کہِ کیٛاہ ژےٚ دیُتتھا اَتھ زکوٰۃ یا ژٕ چھُکھا اَتھ زکوٰۃ ادا کران یِمَن کَڑٮ۪ن؟ أمۍ فرمو، قالت لا، نہ، مےٚ چھُنہٕ اَمیُک زکوٰۃ ادا کوٚرمُت کینٛہہ۔ نبی رحمت صلی اللہ علیہ وسلم ہو کوٚرُکھ بیان، أيسرك أن يصورك الله بها يوم القيامة؟ ہے، کیٛاہ ژےٚ چھُیا یہِ چیٖز پسنٛد کہِ قیامت کہِ دۄہ کری ژےٚ اَمہِ بدلہٕ اللہ رب العزت نارو زٕ کٔڑۍ عطا، یعنی نارو زٕ کٔڑۍ یِن ژےٚ لاگنہٕ قیامتس اندر، ٲخرتس اندر؟ اَمہِ پتہٕ چنانچہ یِم ٲسۍ بوزن وٲلۍ تہٕ یِم ٲسۍ پتہٕ عمل کران۔ اَسہِ تہِ چھُ بعض اوقات آسان سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن واریاہ سۄن تہِ یا چٲنۍ تہِ، لیکن گرٕ کِس خاندارس تہِ چھُنہٕ خیالٕے آسان تہٕ نہ چھُ أمِس سانہِ ماجہِ بیٚنہِ آسان خیال۔ أسۍ تہِ چھِنہٕ، سانہِ ماجہِ بیٚنہِ چھِنہٕ زیادٕ زکوٰۃ ادا کران کینٛہہ، الا کہِ کٲنٛسہِ آسہِ اللہ رب العزتن توفیق دیُتمُت۔ اکثر چھِ أسۍ وٕچھان، سارنٕے ماجٮ۪ن بیٚنٮ۪ن چھُ لگ بگ سۄن آسان اور بیٚیہِ چھُ واتان تہِ نصابس، لیکن تِمو چھُ یہِ زکوٰۃ دیُن واریاہ بے دوٗن سمجھمُت اور نتہٕ چھَنہٕ تِمن امِچ، اتھ زکوٰۃ نہ دِنٕچ وعید آمٕژ بوزناونہٕ، امیُک عذاب چھُنہٕ نتہٕ تِمن آمُت بوزناونہٕ۔ تِکیازِ بعض اوقات چھِ مرد حضرات تہِ بوٗزۍ بوٗزۍ، رۄب کٔرِن رحم، دٔج لاگان۔ تِم چھِنہٕ یِمن چیٖزن ہُنٛد زیادٕ پرواہ کران کینٛہہ۔ لیکن ییٚمِس ایمان آسہِ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس فرمانِ مقدسن پٮ۪ٹھ، قرآنِ حکیمس پٮ۪ٹھ، سُہ کرِ ضروٗر پرٛٮ۪تھ صوٗرتس اندر نمازِ سۭتۍ سۭتۍ زکوٰۃ تہِ ادا، تِکیازِ زکوٰۃ تہِ چھُ اکھ بُنیٲدی اہم رُکُن۔ اور امہِ پتہٕ أمۍ کٔڑۍ یِم نٮ۪بر، أمۍ سٕنٛز کورِ، أمۍ کٔڑۍ یِم نٮ۪بر اور ترٲیِن نبی رحمت صلی اللہ علیہ وسلم ہس برونٛٹھ کنہِ۔ فرمووُکھ امہِ پتہٕ، "هما لله وللرسول"، کہِ یہِ ہسا چھُ اللہ رب العزت سٕنٛدِ خٲطرٕ، بیٚیہِ چھُ یہِ تسٕنٛدِس رسول علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ۔ گوٚو مُسلمانو، تتھ زمانس اندر اوس مُسلمانن خصوٗصی طور وعظ و تبلیغ کران نبی کائنات صلی اللہ علیہ وسلم سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن تہِ، تہٕ تِم ٲسۍ عمل پیرا سپدان۔ لیکن آز چھِ أسۍ بوٗزۍ بوٗزۍ تہِ بیٚیہِ بے دوٗنٕے زانان یہِ زکوٰۃ۔ أسۍ چھِنہٕ زیادٕ اَتھ پٮ۪ٹھ عمل پیرا سپدان کینٛہہ، حالانکہ لگ بگ چھِ اکثر مُسلمان صاحبِ زکوٰۃ آسان مالس، یِمن زن زکوٰۃ واتان چھُ۔ مُسلمانو، یُس سۄن تہٕ چٲنۍ جمع یی کرنہٕ، پتہٕ یی نہٕ اَتھ زکوٰۃ دِنہٕ کینٛہہ، یہِ چھُ کھسان اور اَتھ بنایہِ اللہ رب العزت ٲخرتس اندر مشکہٕ نارو اور پتہٕ یی أکِس انسانس لاگنہٕ۔ لیکن یُس تہِ سۄن تہٕ چٲنۍ جمع چھُ، لیکن اَتھ چھُ اکھ مُسلمان زکوٰۃ ادا کران، تیٚلہِ چھُنہٕ یہِ کھسان کینٛہہ۔ اگر پرُن آسہِ سنن ابی داؤد کتاب الزکاتس اندر پرو أسۍ 1564 حدیث مبارکہ۔ مُسلمانو، یۄس زن کاغذی کرنسی چھِ آسان، یا دینار چھُ، یا ریال چھُ، یا رۄپے چھِ ییٚتہِ، یَتھ زن أسۍ ونان چھِ، یا ڈالر چھُ، یہِ سورُے چھُ یِوان چاندِ ہٕنٛدِس حُکمس اندر۔ حالانکہ علماء کرامن چھِ اتھ منٛز زٕ رایہِ۔ کینٛہہ عٲلِم چھِ دپان، سعودی عربیہٕکۍ یا پاکستان تہٕ ہندوستانٕکۍ علماء اکثر دپان، ہے، یہِ ہسا یی چاندِ ہٕنٛدِسٕے حُکمس اندر۔ یِمن کۄس دلیٖل چھِ؟ یِمن ہٕنٛز دلیٖل چھِ، زکوٰۃ دِوان وٲلۍ یِم زن چھِ، یِہُنٛد تعداد ہسا گژھِ زیادٕ اور غریٖب و غُرباہن واتہِ زیادٕ فٲیدٕ۔ اگر ہسا سۄنہٕ کِس نصابس متعلق یہِ أسۍ تصور کرو، مانو، تیٚلہِ ہسا نیرن اتہِ واریاہ اصحابِ ثروت نٮ۪بر، یعنی تیٚلہِ واتہِ نہٕ واریاہن زیادن یہِ زکوٰۃ کینٛہہ۔ بہرحال، یِم چھِ دۄنوَے صوٗرتہٕ جٲیز۔ یہِ چھُ اجتمٲعی مسلہٕ۔ مُسلمانو، یُس زن أکِس انسانس چھُ آسان سامانِ تجارت، کہِ أسۍ وٕچھو یہِ تجارتُک مال یا یُس بیٚیہِ رقم آسہِ موٗجوٗد، سورُے اَنو أسۍ یہِ مُجرا اور اَمہِ پتہٕ وٕچھو أسۍ سۄنہٕ کہِ حساب۔ سۄن یِتھ پٲٹھۍ 85 گرام چھُ واتان، اَتھ چھُ زکوٰۃ پٮ۪وان دیُنٕے۔ اَمہِ کِسٕے رقمس برابر اگر یہِ مالِ تجارت ووت اَسہِ، یا رقم اوس یوٗتاہ اَسہِ موٗجوٗد ؤریَس برابر، ؤری پتہٕ یی یَتھ زکوٰۃ کڑنہٕ۔ یہِ چھِ اکھ آرا اہم۔ ییٚلہِ اکھ انسان چھُ وٕچھان أتھۍ آبس کُن، یُس زن واریاہ زیادٕ أسۍ خراب چھِ کران آز۔ مےٚ ووٚن گۄڈٕنیتھٕے کہِ أسۍ چھِ انان أنٛدرٕ لژھ کٔڑِتھ تہٕ سۄ چھِ ترٛاوان آبس۔ أسۍ چھِ انان أنٛدرٕ باغہٕ منٛز خراب ژوٗنٛٹھۍ کٔڑِتھ تہٕ تِم چھِ ترٛاوان آبس۔ حالانکہ مُسلمان سُنٛد، مومنہٕ سُنٛد چھُنہٕ یہِ شیوٕ تہٕ طریٖقہٕ کینٛہہ۔ مُسلمانو، اللہ رب العزتن چھُ ذٔریعہٕ بنومُت، سورس بنومُت تمام زِندٕ ذُریتُک یِہوٚے یہِ آب۔ مگر تُہۍ وٕچھِو، أسۍ چھِ یِہوٚے آب خراب کران۔ آبس سۭتۍ چھُ تعلق اتھ زکاتس۔ تُہۍ وٕچھِو، أڑۍ چھِ ییٚتہِ، اللہ رب العزت بچٲیِن، یِمن أسۍ ونو پٔرِتھ لیکھِتھ چھِ تِم جٲہِل، سیوٚدُے ونہٕ بہٕ۔ ہور تِم چھِ آسان أتھۍ ہڑٕ درم۔ مےٚ چھُ پانہٕ وٕچھمُت یا تۄہہِ تہِ آسہِ وٕچھمُت، أنٛدرٕ کنہِ چھِ کڑان نفر ژوٗنٛٹھۍ، ترٛاوان چھِ بٔٹھِس پٮ۪ٹھ، کۄلہِ بٔٹھِس پٮ۪ٹھ۔ کیٛازِ؟ ہے، مےٚ چھُ پگاہ جواز، بہٕ زانَے نہٕ کینٛہہ کۄلہِ ترٛٲومٕتۍ یِم ژوٗنٛٹھۍ۔ نہ حظ، یہِ گژھِ آب خراب، یہِ زانَے نہٕ بہٕ کینٛہہ۔ حالانکہ أمِس منٛز چھِ آسان خطرناک یہِ شیطٲنی۔ یہِ چھُ سیوٚد واضح گژھان اَسہِ، اَسہِ چھُ وٕچھمُت تہِ یہِ۔ پڑھے لکھے، یہِ نہٕ کینٛہہ عام، ییٚمِس نہٕ بِچٲرِس آسہِ نہ وۄتھان تہٕ نہ آسٮ۪س لیکھُن تگان، نہ تِم انسان نہٕ۔ اکثر پڑھے لکھے انسان بیٚیہِ کران گرِکٮ۪ن حُکُم، نیٖرِو ژھٕنِو کۄلہِ۔ یہِ چھِ سٲنۍ حالت، مُسلمانن ہٕنٛز حالت۔ رۄب کیٛاہ بیان کران أتھۍ مُتعلق؟ اللہ رب العزت فرمان، "أَأَنتُمْ أَنزَلْتُمُوهُ مِنَ الْمُزْنِ أَمْ نَحْنُ الْمُنزِلُونَ؟" ہے انسانو، وٕچھِو اتھ اوٚبرس کُن، کِتھ پٲٹھۍ چھُ اوٚبُر بناوان رۄبِ ذوالجلال، اور پتہٕ چھُ امے اوٚبرٕ اندر کیٛاہ کران؟ بٲرِش عطا۔ اگر نہٕ آب آسہِ، تُہۍ چھِو پتہٕ وٕچھان، ییٚلہِ رۄب بچٲیِن قحط سٲلی چھِ گژھان، پتہٕ کیٛاہ حالت چھِ گژھان۔ گوٚو، رۄب فرماوان، تُہۍ چھِو نہٕ اوکُن وٕچھان، اتھ اوٚبرس کُن، کہِ کِتھ پٲٹھۍ چھُسو بہٕ یہِ اوٚبُر بناوان اور پتہٕ چھُس بہٕ امہِ بادلو اندر، امہِ اوٚبرٕ اندر تۄہہِ بٲرِش برساوان۔ اور اللہ رب العزت کران بیان، "لو نشاء جعلناه أجاجا فلولا تشكرون۔" رۄب فرمان، میٖٹھ تہٕ مٔدٕر، بالفاظ دیگر، یہِ آب، یہِ ترٛیش، یہِ بٲرِش چھُسو عطا کران، ییٚمہِ سۭتۍ زن سٲنِس یتھ زِراعتس چھُ جِلا بخشان رۄبِ کائنات۔ مگر رۄب فرمان، اگر وۄنۍ مےٚ یہِ بنیاو تھوڑا کڑوا، ٹیوٚٹھ، ژوٚک، یا نُنٕچ مقدار تھٲے مےٚ زیادٕ، ؤنِو، یہِ چھُ محذوف اتٮ۪ن آمُت کرنہٕ، ؤنِو، تُہۍ ہیٚکِوا امیُک استعمال کٔرِتھ؟ چٮ۪نٕچ نہ چھِ کتھٕے، تُہۍ ہیٚکِو نہٕ یہِ پننِس باغس تہِ امہِ سۭتۍ سیراب کٔرِتھ، پننِس کھہس تہِ ہیٚکِو نہٕ ترٲوِتھ، پننٮ۪ن وارٮ۪ن تہِ ہیٚکِو نہٕ ترٲوِتھ، چٮ۪نٕچ چھنہٕ کتھٕے۔ گوٚو رۄب فرمان، نہ، مےٚ تھوٚو یہِ بڑٕ پاکیزٕ، صاف شفاف یہِ آب تۄہہِ مہیا۔ مگر رۄب فرمان، "فلولا تشکرون۔" اے انسان، ژٕ کیازِ چھُکھ نہٕ تیٚلہِ بنان شُکر گُزار در دربارِ حضرتِ اللہ جل وعلا؟ گوٚو مُسلمانو، اسہِ وٕچھ حال یتھ ؤریس اندر، اسہِ وٕچھ حال کہِ کۭژاہ قحط سٲلی گٔیاے۔ لیکن پتہٕ وٕچھ اسہِ سُہ حال تہِ، یۄس زن رۄبن واریاہ بٲرِش ترٛٲو، یۄس زن بعض اوقات ثٲبت گٔے واریاہ نۄقصان دہ بظٲہر۔ گوٚو اسہِ وٕچھ سُہ حال تہِ، رۄبن کریاو واریاہ زیادٕ زِراعت عطا یتھ قومس، بیٚیہِ واریاہ اکھ گٔے مقدار، بیٚیہِ ٲس اکھ گٔے کوانٹِٹی، کوالٹی اندر تہِ کریاو رۄبِ کائناتن عطا۔ مگر تُہۍ وٕچھِو پتہٕ تتھ کُس اعتبار روٗد۔ اسہِ کیازِ چھُنہٕ فکرِ تران؟ أسۍ چھِ پتہٕ پھلٲنۍ چیٖزس تہٕ فِستٲنۍ چیٖزس کھالان بور۔ یہِ ہسا گوٚو ہُمہِ سۭتۍ، یہِ ہسا گوٚو ییٚمہِ سۭتۍ، اتھ ہسا کوٚرُکھ ہُہ، اتھ ہسا کوٚرُکھ یہِ۔ اصل مےٚ کریاے مےٚ سونتہٕ کالس منٛز تھوڑا کمزوری، تمے گوٚو یہِ۔ تو یہِ نہ حظ چھُ تتھ تام لگیو۔ رۄب بیان کران، ژٕ تھاو خیال، یہِ ژےٚ مےٚ یہِ زِراعت کوٚرُے عطا، أسۍ وَنو آز یِم ژوٗنٛٹھۍ کٔرۍ مےٚ عطا، ڈوٚنۍ کٔرۍ مےٚ عطا، دانہِ کوٚر مےٚ عطا، کٕنٕک کوٚر مےٚ عطا، اناج کوٚر مےٚ عطا، ژٕ دِ اَتھ زکوٰۃ، ژٕ کر اَمیُک زکوٰۃ الگ۔ سُہ زکوٰۃ چھُے حق پننہِ ییٚمہِ سماج کٮ۪ن غریٖب غُرباتن، فقیٖرن، یتیٖمن۔ تِمن پٮ۪ٹھ کر ژٕ سُہ خرٕچ، سُہ چھُے اَمیُک حق، مگر سُہ چھِنہٕ أسۍ ادا کران۔ یتھ کائناتس اندر یۄس ژٕ کانٛہہ نعمت ژٕ لبان چھُکھ، اتھ پٮ۪ٹھ کیازِ چھُکھ نہٕ ژٕ غور و فکر کران دُنیاہس اندر؟ اگر اکھ انسان اتھ نعمژٕ پٮ۪ٹھ غور و فکر کرِ، اکھ انسان کوٚت واتہِ؟ أکِس انسان سٕنٛز سونٛچ، سمجھ کوٚت واتہِ؟ أمِس اِنسان سٕنٛز سونٛچ سمجھ واتہِ کہِ یُس زن یہِ سورُے زِراعت بہٕ لبان چھُس، یہِ چھَنہٕ مےٚ پننہِ محنتٕچ تگان گٔڑی۔ محنت چھُ تیٚلہِ بعض اوقات خبر کۭتیٛاہ کران، مگر تِمن نہ تیُتھ ثمر، تیُتھ فصل، تیُتھ رِزلٹ میلان۔ نہ، نہ، محنت کرنہٕ باوجوٗد تہِ گژھِ یہِ آسُن اللہ رب العزت سُنٛد فضل تہٕ کرم شامل حال۔ گوٚو مُسلمانو، وننُک مُدعا و مقصد چھُ مےٚ زِ یُس زن اکھ اِنسان، اکھ مُسلمان چھُ نماز قائم و دائم تھاوان، اتھ سۭتۍ سۭتۍ چھُنہٕ زکوٰۃ ادا کران کینٛہہ، صاحبِ ثروت آسنہٕ باوجوٗد تہِ۔ یعنی یہِ چھُ زکوٰۃس أمۍ سُنٛد مال، دولت، فصل واتان، مگر یہِ چھُنہٕ زکوٰۃ ادا کران کینٛہہ۔ یاد گژھِ اکھ مُسلمان تھاوُن، یہِ چھُ بٔڑِس بُنیٲدی رُکنس اسلام کِس اِنکار کران۔ اگر نہٕ زیٚوِ سۭتۍ چھُ یہِ اِنکار کران کینٛہہ، مگر کردار سۭتۍ چھُ یہِ بالکل اصل پٲٹھۍ اِنکار کران۔ اور یُس تہِ کُنہِ تہِ رُکنس اِنکار کرِ، اسلام کٮ۪ن رُکنن اِنکار کرِ، سُہ کتہِ روٗد پتہٕ مُسلمان؟ گوٚو مۄکلیو، سُہ پٔرۍ تن پتہٕ نٮ۪ماز تہجد تہِ، تٔمِس کتھ لگہِ سُہ؟ تٔمِس لگہِ نہٕ کُنے۔ گوٚو مُسلمان یُس نٮ۪مازِ گُزار آسہِ، نٮ۪مازِ گُزارسٕے چھُ خیال تھاوُن، یہِ چھُنہٕ بے نٮ۪مٲزِس خیال تھاوُن، یہِ چھُ نٮ۪مازِ گُزارس خیال تھاوُن۔ یُس زن نٮ۪مازِ گُزار آسہِ، پانٛژھ وقت نٮ۪ماز آسہِ ادا کران، أمۍ سٕے چھُ خیال تھاوُن، أمۍ سٕے چھُ زکوٰۃ تہِ ادا کرُن۔ مُسلمانو، گوٚو اَسہِ چھُ فِکرِ تران کہِ یُس زن یہِ زکوٰۃ چھُ، یہِ کوٗتاہ اہم چھُ سٲنِس اِسلامس اندر۔ اتھ چھِ پٔتۍ کِنۍ حکمت۔ تۄہہِ آسہِ پتہ کہِ سٲنِس سماجس اندر چھِنہٕ أمیٖر لوٗکھٕے یوت بسان کینٛہہ۔ سٲنِس سماجس اندر چھِ واریاہ تِم غریٖب لوٗکھ تہِ بسان، تِم فقیٖر لوٗکھ تہِ بسان، تِم یِم زن بالکل امیُک مستحق چھِ، زکوٰۃٕکۍ مستحق چھِ، تِمن پٮ۪ٹھ چھُ أکِس مُسلمانس خرچاوُن۔ اور مُسلمان گژھِ بیٚیہِ یاد تھاوُن کہِ اکھ وق واتہِ، ییٚلہِ زن مُسلمانس تیٖژاہ زیادٕ یٲری دستگیٖری کرِ اللہ رب العزت کہِ أمِس آسہِ زکوٰۃ کھسان، مگر پتہٕ دی ہا یہِ زکوٰۃ غریٖب غُرباتن، لیکن یہِ لبی نہٕ تمہِ ساتہٕ غریٖب غُربات۔ یہِ لبی نہٕ تمہِ ساتہٕ کانٛہہ سُہ مستحق زکوٰۃُک، ییٚمِس یہِ زکوٰۃ ادا کرِ ہا۔ گوٚو مُسلمانو، أمۍ سٕے غریٖب سٕنٛدِ سۭتۍ چھِ سٲنۍ یہِ بٔڑ بیسک عبادت قبوٗل کران رۄبِ کائنات، اور أسۍ چھِ ہٮ۪کان یہِ بوٚڑ بارٕ اجر و ثواب زیٖنِتھ۔ اگر نہٕ غریٖب غُربات آسہِ ہن سٲنِس سماجس اندر، تیٚلہِ مۄکلیو، تیٚلہِ گٔیاو یہِ اَسہِ فوت۔ مگر یہِ چھُ رۄبن ذٔریعہٕ بنوومُت، مگر امہِ باوجوٗد تہِ چھُنہٕ اکھ انسان، اکھ مُسلمان زکوٰۃ ادا کران کینٛہہ، زکوٰۃ چھُ بے دوٗن زانان۔ بہرحال مُسلمانو، اللہ رب العزت کران بیان، یا ایھا الذین آمنوا انفقوا من طیبات ما کسبتم ومما اخرجنا لکم من الارض۔ رۄب فرمان، اے ایمان انن والیو، انفقوا، کٔرِو خرٕچ، کٔرِو خرٕچ۔ مگر کمہِ منٛز؟ من طیبات، پاکیزٕ رزقہٕ اندر، صاف و پاک رزقہٕ اندر۔ برونٛٹھ کُن ونو أسۍ انشاءاللہ یہِ کیٛاہ چھُ مُراد۔ ما کسبتم، یہِ کینٛژھا تُہۍ زینان چھِو، کماوان چھِو۔ رۄب چھُ فرمان، تمہِ منٛز کٔرِو تُہۍ زکوٰۃ ادا، یہِ خرچٲیِو، مُراد چھُ تی۔ امہِ پتہٕ کرن رۄب بیان، ومما اخرجنا لکم من الارض، اور یہِ کینٛژھا بہٕ تۄہہِ عطا چھُسو کران، ییٚمہِ زٔمیٖن منٛز چھُسو کڑان تُہنٛدِ خٲطرٕ یہِ رزق، یہِ نعمت، اَمے منٛز کٔرِو یہِ زکوٰۃ ادا، خرچٲیِو یہِ۔ گوٚو، اَسہِ کیٛاہ اَتٮ۪ن فِکرِ تران؟ اَسہِ چھِ فِکرِ تران، اگر اِنسان خبر تہِ کۭژاہ محنت کرِ نہ، حالانکہ محنت چھِ کرٕنۍ ضروٗری، یہِ چھُ رۄبن تھوٚمُت سورُس اکھ ذٔریعہٕ۔ محنت چھِ کرٕنۍ، تیٚلے چھُ رۄبِ کائناتس پتہٕ پُشراوُن۔ لیکن رۄب چھُ ییٚتٮ۪ن ہیٚچھناوان، اگر ژٕ خبر تہِ کۭژاہ محنت کرکھ نہ، چالٲکی کرکھ نہ، دپکھ بہٕ چھُس گاٹُل، مےٚ کوٚر یہِ فلٲنۍ چیٖز تہٕ فِستٲنۍ چیٖز، مگر نہ، اتھ گژھِ یہِ رۄب سُنٛد فضل آسُن۔ رۄب چھُ یتھ منسوٗب کران پانس کُن یِمن نعمژن۔ یہِ چھُنہٕ چٲنِس حدِ اختیارس اندر۔ ژٕ دِیَکھ ہُہ اکھ دوا، ژٕ دِیَکھ یہِ اکھ دوا، پتہٕ دپکھ امے سۭتۍ گوٚوُے۔ ییٚتہِ چھِ أڑۍ ونان رۄب بچٲیِن، دپان ہے بہٕ چھُس ہٮ۪وان ژوٗنٛٹھۍ کُلِس ییٖژاہ پیٹہِ، تھو یہِ چھُ چون طاقت، رۄب کٔرِنَے رحم۔ بہٕ چھُس ہٮ۪وان ژوٗنٛٹھۍ کُلِس ییٖژاہ پیٹہِ تہٕ ییٖژاہ پیٹہِ۔ یا چھُ یہِ رۄب سُنٛد فضل، یا چھُ یہِ کُفریہ کلام، یہِ گژھِ نہٕ وَنُن۔ یہِ چھُ رۄب سُنٛد فضل تہٕ کرم۔ رۄبِ کائنات چھُ پننہِ ییٚمہِ زٔمیٖن منٛز یِم سٲری میوہ جات، یہِ فصل، یہِ زِراعت، یہِ اناج اَسہِ عطا کران۔ وۄنۍ چھُ اَمہِ پتہٕ رۄب فرمان کہِ تُہۍ کٔرِو یہِ خرٕچ، یہِ کینٛژھا اَمیُک حق چھُ۔ اور اَمہِ پتہٕ کیٛاہ رۄب کران بیان؟ ولا تیمموا الخبیث منہ۔ ہے، ارادٕ کٔرۍزِ نہٕ وۄنۍ۔ وۄنۍ کٔرۍزِ نہٕ یہِ قصد کینٛہہ، یُتھ نہٕ خراب، کھوٹا تہٕ عٲب دار چیٖز اَمہِ منٛز خرٕچ کٔرِتھ۔ نہ، رۄب چھُ بیان کران، ولستم بآخذیہ الا ان تغمضوا فیہ۔ رۄب فرمان کیٛاہ؟ سمجھاونہٕ خٲطرٕ بالفاظ دیٖگر، کیٛاہ اگر ژےٚ یہِ عٲب دار چیٖز دِمہوے، یہِ کمزور چیٖز دِمہوے، یَتھ زن نُقُص آسہِ، خراب چیٖز دِمہوے، ژےٚ گژھِ یا پسنٛد یہِ؟ ژٕ رَٹکھا یہِ؟ زٕہٕے رَٹہِ نہٕ اکھ اِنسان۔ بعض اوقات یُس زن مستحق آسان چھُ، اگر تٔمِس تہِ دِمو یہِ کمزور چیٖز، خراب چیٖز، عٲب دار چیٖز، تٔمِس تہِ چھُ یہِ ناپسنٛد، سُہ تہِ رَٹہِ نہٕ۔ بعض اوقات چھِ أسۍ تہِ کران، اللہ رب العزت بچٲیِن، أسۍ چھِ چندس اَتھٕ ترٛاوان جمعہ دۄہ، کڑان کُنہِ جایہِ ژھیوٚنمُت 10 رۄپیہِ نا ما چھُ تہٕ تُلناوان یِتھ پٲٹھۍ۔ مگر نہ، رۄب ہیٚچھناوان تُہۍ یُتھ نہٕ قصد کٔرِو، یُتھ نہٕ ارادٕ کٔرِو کہِ وَلہٕ یہِ چھُ مےٚ علاوٕ، یَتھ چھِ بیٚیہِ کمزوری، وَلہٕ یہِ دِمو تہٕ اَمہِ سۭتۍ وَسہِ نکھٕ۔ نہ، رۄب چھُ فرمان پانس گژھِ یہِ پسنٛد یہِ رَٹُن۔ ہاں، ہیٚککھ ژٕ یہِ پانس تہِ کُنہِ ساتہٕ رٔٹِتھ، مگر ژےٚ آسی نہٕ تیٚلہِ خبر تَمہِ ساتہٕ۔ کٲشِر پٲٹھۍ گوٚو مُغالطن۔ ژےٚ لگی مُغالطہٕ، اَدٕ ہیٚککھ ژٕ پانس کُنہِ ساتہٕ کمزور چیٖز رٔٹِتھ۔ زٲنِتھ مٲنِتھ رَٹکھ نہٕ ژٕ ہرگز تہِ کمزور چیٖز، عٲب دار چیٖز۔ رۄب فرمان، "وَاعْلَمُوا أَنَّ اللَّهَ غَنِيٌّ حَمِيدٌ۔" اللہ رب العزت چھُ زانان، وۄنۍ اگر نہٕ ژےٚ اتھ مالس زکوٰۃ ادا کوٚرُتھ کینٛہہ، یہِ خرچوتھ، یہِ کینٛہہ ژےٚ امیُک اوسُے حق، سُہ کوٚرُتھ نہٕ ادا کینٛہہ، رۄب چھُ دپان، بہٕ چھُس سورُے زانان۔ یا وۄنۍ اگر ژےٚ خراب چیٖزٕے دِتُتھ، عٲب دار چیٖزٕے دِتُتھ، دوٚپُتھ، توتہِ گژھٕ بہٕ تہِ شُمار یِمن اندر۔ رۄب چھُے دپان، بہٕ چھُسے سورُے زانان، بہٕ چھُس حمیٖد، بہٕ چھُس سیلف پریزڈ، مےٚ چھَنہٕ ضروٗرت تیٚلہِ چٲنۍ، مےٚ چھَنہٕ کٲنٛسے ہٕنٛز ضروٗرت۔ یہِ چھُ غنی رۄبِ کائنات، سُہ چھُے انڈِپینڈنٹ، تٔمِس چھَنہٕ کٲنٛسے ہٕنٛز ضروٗرت، سُہ چھُے نہٕ محتاج، بلکہِ أسۍ چھِ محتاج رۄبِ ذوالجلال سٕنٛدۍ پرٛٮ۪تھ کُنہِ قدمے قدمس پٮ۪ٹھ۔ مُسلمانو، اَمہِ پتہٕ رۄب کران بیان، یُس زَن یہِ گۄڈٕنیتھ آو نا من طیبات، یعنی پاکیزٕ مالہٕ اندر، پاکیزٕ کمایہِ اندر کٔرۍزیو تُہۍ خرٕچ فی سبیل اللہ۔ اتٮ۪ن چھِ علماء کرام اسہِ ہیٚچھناوان زٕ اہم چیٖز۔ فرماوان کہِ خیال تھٲیزِ، ییٚمہِ ساتہٕ تہِ زکوٰۃ آسٮ۪کھ دِوان یا ییٚمہِ ساتہٕ تہِ عام صدقہٕ خیرات آسٮ۪کھ کران، خیال ٲسۍ تھاوان، سُہ چیٖز ٲسۍ گۄڈٕ وٕچھان اصل پٲٹھۍ، یُس زن ژٕ خرٕچ چھُکھ کران فی سبیل اللہ، یا یُس زن ژٕ پننٮ۪ن سوسایٹی ہٕنٛدٮ۪ن، یِم زن غریٖب غُربات چھِ آسان، مۄنڈ مسکیٖن چھِ آسان، یُس زن تِمن پٮ۪ٹھ خرٕچ چھُکھ کران، تتھ ٲسۍ گۄڈٕ نظر دِوان۔ نظر ٲسۍ تتھ دِوان، اما یہِ چھا دِنس لایق، یہِ چھا قابلِ قبوٗل، یہِ چھا مےٚ پسنٛد، تیٚلہِ ٲسۍ بیٚیِس یہِ دِوان، تیٚلہِ ٲسۍ یہِ پننٮ۪ن یِمن غریٖب غُرباتن ادا کران۔ اور گۄڈٕنیُک چیٖز، یہِ کینٛژھا وۄنۍ ژٕ دِکھ، مثال، کانٛہہ دی ژوٗنٛٹھۍ پیٖٹۍ، مثال چھُس بہٕ دپان، کانٛہہ دی مثال کے طور پہ رۄپیہِ 1000 یا کانٛہہ دی دان بُہٕرۍ، یا کانٛہہ چھُ کماوان، یہِ دی رۄپیہِ 1000 پننہِ کمایہِ ہُنٛد۔ مگر علماء کرام چھِ ییٚتٮ۪ن ہیٚچھناوان، من طیبات چھو پَے کیٛاہ گوٚو؟ من طیبات یا ما کسبتم، یہِ ہسا چھُ مُراد کہِ حلال کمٲے گژھِ یہِ آسٕنۍ، حرام ورام چلی نہٕ۔ نہ، نہ، نہ۔ دَپٮ۪کھ پیٹھوٲنِس زیوٗنُم 10,000، 20,000 رُشوت تہٕ سوٗد تہٕ کینٛہہ تہٕ وَلہٕ یہِ دِمو تام مسجد یا درسگاہس یا یتیٖمن غریٖب غُرباتن، یہِ چھُکھ ژٕ وبال تھاوان پننہِ خٲطرٕ جمع۔ یہِ چھُے نہٕ قابلِ قبوٗل در دربارِ حضرت اللہ جل وعلا، ہرگز نہٕ۔ گوٚو مومنو، مسلمانو، اللہ رب العزت کیٛاہ آسہِ ہیٚچھناوان؟ اللہ رب العزت آسہِ ہیٚچھناوان کہِ یہِ کینٛژھا تُہۍ کماوان چھِو اور یہِ کینٛژھا زِراعت نیران چھُ یتھ زٔمیٖنس اندر، سُہ وٕچھ زِ پاکیٖزٕ چھا، حلال کمایہِ ہُنٛد چھُ یا، یہِ تہٕ کانٛہہ ذٔریعہٕ، کانٛہہ سورُس تتھ آسہِ یہِ حرام کمایہِ ہُنٛد، تیٚلہِ نا چھُے سُہ قابلِ قبوٗل اگر ژٕ خرچایکھ نہ، بلکہِ حلال کمایہِ ہُنٛد ٲسۍ زِ ژٕ فی سبیل اللہ خرٕچ کران۔ یہِ گوٚو گۄڈٕنیُک۔ تِکیٛازِ نبی کائنات صلی اللہ علیہ وسلم ہو تہِ کوٚر بیان، فرمووُکھ، "ان اللہ طیب یا لا یقبل الا طیبا۔" اللہ رب العزت سٕنٛدۍ حبیب صلی اللہ علیہ وسلم ہو کوٚر بیان کہِ بے شک اللہ رب العزت چھُ طیب، پاک و صاف، حسین و جمیل، رُت۔ اور اللہ رب العزت چھُنہٕ ایکسپٹ کران، چھُنہٕ قبوٗل کران کانٛہہ تہِ چیٖز، مگر سُہ گژھِ آسُن صاف، پاک، حلال۔ دوٚیِم چیٖز، یُس زن تۄہہِ بوٗزوٕ کہِ یہِ کینٛژھا أسۍ دِمو، سُہ تہِ گژھِ آسُن صاف، تَتھ منٛز گژھِ نہٕ کانٛہہ عٲب آسُن، سُہ گژھِ نہٕ خراب آسُن کینٛہہ۔ کیٛازِ اللہ رب العزت چھُ بیان کران سورۃ آل عمران کہِ حوالہٕ، رۄب فرمان، "لن تنالوا البر حتى تنفقوا مما تحبون۔" ہرگز وٲتِو نہٕ تُہۍ نیکی کینٛہہ یا خٲر تہٕ بلٲیی کینٛہہ، یوٚتام نہٕ تُہۍ کیٛاہ خرچٲیِو۔ مگر کُس خرچٲیِو، کُس چیٖز؟ یُتھ تُہۍ پسنٛد چھِو، یتھ تُہۍ محبت چھِو کران، یُس تۄہہِ ٹوٹھ چیٖز چھُ۔ گوٚو، اکھ انسان، اکھ مسلمان ہیٚکہِ نہٕ توٚتام وٲتِتھ نیکی، خٲر تہٕ بلٲیی کینٛہہ، یوٚتام نہٕ اکھ انسان، اکھ مسلمان پنُن ٹوٹھ چیٖز کرِ خرٕچ فی سبیل اللہ۔ رۄب فرمان، "وما تنفقوا من شيء فإن الله به عليم۔" وما تنفقوا، ہے چھِو نہٕ تُہۍ کیٛاہ خرٕچ کران کانٛہہ تہِ چیٖز۔ مطلب گوٚو، مُراد گوٚو، یہِ کینٛژھا تُہۍ خرٕچ چھِو نا کران، لۄکٹہِ کھۄتہٕ لۄکُٹ، بڑِ کھۄتہٕ بوٚڑ، چاہے اصل یا چاہے خراب، کینٛہہ تہِ چھُو خرٕچ کران، فإن الله به عليم، اللہ رب العزت چھُ سورُے زانان۔ رۄب چھُے سورُے زانان۔ حلال کمایہِ ہُنٛد کوٚرتھا خرٕچ یا حرام کمایہِ ہُنٛد کوٚرتھا خرٕچ، ہے؟ لۄکُٹ چیٖز کوٚرتھا خرٕچ استطاعت مُطابق یا بوٚڑ چیٖز کوٚرتھا خرٕچ، رۄب چھُے سورُے زانان۔ اگر بعض اوقات کانٛہہ آسہِ نا کمزور غریٖب، پتہٕ آسہِ سُہ خرچاوَن وول، تٔمۍ سُنٛد بعض اوقات 100 رۄپیہِ، 10 رۄپیہِ، اَکٲے ژوٗنٛٹھۍ پیٖٹ لَیہِ، بعض اوقات بٔڑِس مٔہنوِ سٕنٛدِ کھۄتہٕ واریاہ زیادٕ، ییٚمۍ زَن لَچھِ واد پونٛسہٕ آسہِ خرٕچ کوٚرمُت۔ تِکیٛازِ یہِ چھِ نیتَس پٮ۪ٹھ ڈِپٮ۪نٛڈ کران، استطاعتَس پٮ۪ٹھ ڈِپٮ۪نٛڈ کران، ژےٚ کوٗتاہ استطاعت چھے۔ لیکن زکوٰۃ چھُ، ییٚلہِ ژٕ صاحبِ زکوٰۃ آسٮ۪کھ، صاحبِ ثروت آسٮ۪کھ، نصابَس آسی مال واتان، اَتھ چھُے کُنہِ تہِ حالتَس اندر اَکھ ؤری گُزرنہٕ پتہٕ زکوٰۃ ادا کرُن۔ وٕچھِو مُسلمانو، اللہ رب العزت سورۃ البقرہس اندر بیان کران۔ بعض اوقات چھِ اَسہِ باسان تہِ بظٲہِر، ہے، وۄنۍ اگر أسۍ لَچھَس رۄپیَس 2500 دِمو، یا مثال کانٛہہ دِیہِ زیادٕ، کَم ہٮ۪کو نہٕ أسۍ کٔڑِتھ کینٛہہ۔ وۄنۍ ؤتھۍ اَتھ یِم 2500 یا 4000، 3000 تہٕ اَتھ گٔے بظٲہِر کَم، وۄنۍ کیٛاہ بَنہِ؟ گوٚو اِنسان چھُ پَتہٕ پریشان، ہنٛگہٕ منٛگَے گژھان۔ لیکن مُسلمانو، اَصٕل منٛز چھُ یہِ آسان شیطان سُنٛد وسوسہٕ، اَسہِ چھُنہٕ فِکرِ تَران کِہیٖنۍ۔ تِکیٛازِ اللہ رب العزت چھُ بیان کران، رۄب فرمان، "الشیطان یعدکم الفقر۔" رۄب فرمان، شیطان چھُ تۄہہِ وعدٕ کران، یعنی ڈراوان چھُ، کھوژان چھُ، مُراد چھُ اصل منٛز سُے۔ شیطان چھُ تۄہہِ بیٖم کران پٲدٕ، کھوژناوان۔ کمیُک؟ فقیٖری ہُنٛد، غریٖبی ہُنٛد، مسکیٖنی ہُنٛد۔ ہے، اگر وۄنۍ زکوٰۃ دِتُتھ، خٲرات کوٚرُتھ، صدقہٕ خیرات کوٚرُتھ، فی سبیل اللہ کوٚرُتھ خرٕچ، ہاں؟ درسگاہن پٮ۪ٹھ کوٚرُتھ خرٕچ، یا مسجد پٮ۪ٹھ تہِ، زکوٰۃ چھُنہٕ مسجد لگان، لیکن عموٗمی خٲرات، عموٗمی کرو أسۍ خرچہٕ مسجد پٮ۪ٹھ تہِ، تِکیٛازِ یَتھ چھِ کٲم چلان، یہِ چھو تۄہہِ پَیی، یا عام مسجدن پٮ۪ٹھ تہِ۔ غریٖبن پٮ۪ٹھ کوٚرُتھ خرٕچ، ہے، اَتھے گوٚوُے کم، لَچھَس رۄپیَس ووٚتھُے 2500، 2500 ؤتھی اَتھ، اَتھ ؤتھی 3000 تہٕ 4000، یہِ روٗدُے نہٕ وۄنۍ لَچھ رۄپیہِ۔ یہِ چھُ ڈر آسان اِنسان سٕنٛدٮ۪ن ذہنن منٛز، مگر یہِ کٔمۍ سٕنٛز تگن گٔڑی چھِ؟ یہِ چھِ شیطان سٕنٛز تگن گٔڑی، یہِ چھُ شیطان آسان مےٚ وسوسہٕ ترٛاوان اِنسان۔ مگر بیٚیہِ کیٛاہ چھُ شیطان کران؟ "وَیَأْمُرُکُم بِالْفَحْشَاءِ۔" اللہ رب العزت بچٲیِن، یہِ چھِ سارنٕے گرن ہٕنٛز سانٮ۪ن حالت۔ بیٚیہِ چھُ شیطان دِوان حُکُم۔ کمیُک؟ فحش کامٮ۪ن ہُنٛد، بے حیٲیی تہٕ بے شرمی ہُنٛد۔ سانٮ۪ن گرن ہٕنٛز حالت چھِ اَسہِ یہِ سارنٕے پتہ کہِ اَسہِ چھُ آسان نیٚچوٗ تہِ برونٛٹھ کنہِ، کوٗر تہِ آسان برونٛٹھ کنہِ، اَتھس منٛز آسان موبایل، آسان یِہوٚے ننٛگہٕ ناچ وٕچھان، آسان یِمے ریٖلہٕ وٕچھان، آسان یِمے ڈرامہ تہٕ فِلمہٕ تہٕ سیٖریلٕز وٕچھان۔ تہٕ مول موج، أمِس چھِنہٕ، بے غٲرت چھُ یہِ تیوٗتاہ بنیومُت، أمِس چھَنہٕ غٲرت بیدارٕے گژھان۔ یہِ وَنہِ ہا أمِس، یہِ کیٛاہ چھُکھ وٕچھان؟ یہِ کَرِ ہا چیک، یہِ تھایہِ ہا خیال۔ بلکہِ بعض اوقات مےٚ وٕچھ کینٛژَن گَرَن اَندَر یَکجا، مول موج تہِ، رۄب سُنٛد قسم چھُ وَنان، مول موج تہِ، کوٗر تہِ تہٕ نیٚچوٗ تہِ یَکجا وٕچھان۔ بے حیٲیی تہٕ بے شرمی، ننٛگہٕ ناچ، فِلمہٕ، ڈرامہ۔ مگر اَسہِ چھُنہٕ سمجھ تران، أسۍ چھِ دَپان أسۍ چھِ اِنٹیلِجنٹ، اِنٹلیکچُوَل چھِ أسۍ۔ یہِ چھِ فِکری وار، اَسہِ چھُنہٕ فِکرِ تران۔ رۄب چھُ بیان کران، یہِ چھُ شیطان سٕنٛز تگن گٔڑی، یا چھُکھ شیطانن ژٕ ہایجیک کوٚرمُت، کۄرپٹ چھُنکھ کوٚرمُت، مگر ژٕ چھُکھ اورٕ دِوان لاجِک، ہے، آز چھُ سورُے أتھۍ نایہِ۔ گوٚو، اللہ رب العزت فرمان، یہِ چھُ شیطان ژےٚ حُکُم دِوان، یِمے یِم بدتریٖن، یِم حرام چیٖز چھُے ژےٚ شیطان رٕتِس اندازس اندر برونٛٹھ کَنہِ پیش کران۔ ژٕ چھُکھ دَپان، وَلہٕ تام کَرو اینٹرٹینمنٹ، تام کَرو اینجاے، ہاں، غم دفٲیی۔ گوٚو، یہِ چھِ شیطان سٕنٛز تگن گٔڑی، یہِ چھُ شیطان ژےٚ واز پَران اور ژٕ چھُکھ شیطانَس پَتہٕ پَتہٕ پَکان۔ اللہ رب العزت بچٲیِن تمام مُسلمانَن أسۍ۔ اَمہِ پَتہٕ رۄب فرمان، "واللہ یعدکم مغفرہ۔" اللہ اکبر۔ مُسلمانو، تمام مُسلمانن، تمام اِنسانن، اَسہِ مُسلمانن چھِ تمامن ضروٗرت مغفرتٕچ۔ رۄب دَپان، شیطان، وٕچھوا کَمیُک حُکُم چھُو دِوان تہٕ کَمیُک وعدٕ چھُو کران؟ ؤلِو بہٕ وَنہو بہٕ کَمیُک وعدٕ چھُسو کران۔ بہٕ آسو مغفرتُک وعدٕ کران۔ اللہ اکبر۔ اللہم اجعلنا منہم۔ اللہ رب العزت تہِ تھٲیِن اَسہِ تَمنٕے اَندر، یِمن رۄب مغفرت کرِ۔ گوٚو رۄب فرمان، بہٕ چھُسو تۄہہِ وعدٕ کران کَمیُک؟ مغفرتُک۔ پتہٕ پننہِ مغفرتُک، منہ و فضلا، بیٚیہِ چھُ پننہِ فضلہٕ کرمُک وعدٕ کران۔ یعنی اِنسانس، مُسلمانس ترٛایہِ نہٕ زٕہٕے تہِ رۄبِ کائنات، اگر یہِ تِمن اصوٗلن پٮ۪ٹھ زندگی بسر کرِ، یِم اصوٗل بیان کٔرۍ قرآنِ حکیٖمن تہٕ یِم اصوٗل بیان کٔرۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ یِمے اصوٗل۔ نماز تھاو قائم و دائم، باجماعت نماز کر کوٗشِش پرنٕچ، قائم و دائم۔ نماز منٛز زان بدون اور اتھ سۭتۍ سۭتۍ نٮ۪مازٕے یوت نہٕ کینٛہہ، اتھ سۭتۍ سۭتۍ تھٲیزِ زکوٰتُک تہِ خیال۔ ہمیشہِ ٲسۍ زِ زکوٰتس مُتعلق حساس روزان، ہمیشہِ ٲسۍ زِ زکوٰت ادا کران۔ یہِ ٲسۍ نہٕ بے دوٗن زانان۔ گوٚو، یُس انسان نہٕ زکوٰت دی، تٔمِس چھِ خطرناک وعید تہٕ خطرناک دگ تُلن وول عذاب، یُس مےٚ پٔتمِس جمعہس اندر تھوڑا ووٚن۔ گوٚو، مسلمانو، مسلمانس پزِ واریاہ حساس بنُن، نماز قٲیِم تھاوٕنۍ، لیکن اتھ سۭتۍ سۭتۍ زکوٰت ادا کرُن۔ اور رۄب کیٛاہ چھُس فرماوان کہِ بہٕ کرے مغفرت، بہٕ کرے پنُن فضل تہٕ کرم، زٕہٕے تہِ پاوٕے نہٕ پرٕ، کٲشِر پٲٹھۍ، بالفاظِ دیگر۔ ییٚلہِ ژٕ زکوٰت دِوان وول آسکھ نا، خرچاوان وول آسکھ نا، زٕہٕے تہِ پاوٕے نہٕ ژےٚ بہٕ پرٕ۔ ہاں، پتہٕ چھُ کُنہِ ساتہٕ بعض اوقات یُس زن بوٚڑ بارٕ بوٚڑ افسر، بوٚڑ مہنیوٗ تہِ آسہِ، تٔمِس تہِ چھِ حاجتن ہٕنٛز ضروٗرت لگان، تٔمِس تہِ چھُ حاجت لگان، تٔمِس تہِ چھُ کُنہِ ساتہٕ مصٲیِب تہٕ مُشکِلات نال ولان۔ That is part of life. سُہ چھُ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز زندگی ہُنٛد، چاہے سُہ أمیٖر ٲسۍتن، غریٖب ٲسۍتن۔ کُنہِ ساتہٕ چھِ خاندارنہِ ہٕنٛدِ ذٔریعہٕ تکلیٖف واتان اِنسانس، اولادن ہٕنٛدِ ذٔریعہٕ، مٲلِس ماجہِ ہٕنٛدِ ذٔریعہٕ، یا پانس چھُ تکلیٖف آسان۔ سُہ چھُ پارٹ آف لایف۔ سُہ چھُ بڑٮ۪ن اِنسانن تہِ چھُ، سُہ چھُ عام کمزور اَسہِ ہِوٮ۪ن اِنسانن تہِ، چھُنہ؟ سُہ چھُ تمامن واتان۔ کٲنٛسہِ ٲسۍتن خبر کۭژاہ مال و دولت، سُہ تہِ چھُ گژھان کُنہِ ساتہٕ پریشان، اور سُہ تہِ چھُ اتھ مُصیبتس اندر، تکلیٖفس اندر ہٮ۪نہٕ یِوان۔ لیکن مسلمانو، عموٗمی طور اللہ رب العزت ترٛایہِ نہٕ تٔمِس اِنسانس زٕہٕے، یُس زن نٮ۪ماز آسہِ ادا کران، اتھ سۭتۍ سۭتۍ آسہِ زکوٰۃ تہِ ادا کران۔ زکوٰۃ کیازِ کرِ ادا؟ مسلمانو، اتھ منٛز چھِ دُنہِچ حکمت۔ زکوٰتس منٛز چھِ اکھ اہم حکمت یہِ کہِ اگر ژٕ پانہٕ چھُکھ نا اصل پٲٹھۍ کھٮ۪وان چٮ۪وان، اصل پٲٹھۍ کمفرٹیبل یا لگجوریس لایف کُنہِ حدس تام گُزاران، ہو پننہِ سماج کٮ۪ن غریٖب غُرباتن ہُنٛد تہِ تھاو خیال۔ تِم تہِ ہا گٔژھۍ نہٕ کالچن بتہٕ پھوٚل کھیٚنۍ، تِم تہِ ہا گٔژھۍ نہٕ اصل پٲٹھۍ پنٕنۍ زندگی بسر ہٮ۪کن کٔرِتھ۔ یہِ ہا تھٲیزِ خیال، یہِ نہٕ ژےٚ پانس کُنُے ژٕ بنکھ سیلفِش، بلکہِ مسلمان گژھِ نہٕ سیلفِش آسُن، خۄد غرض آسُن۔ نہ، ژٕ کٔرزِ بیٚیہِ سرٕ تہِ یہِ کُنہِ ساتہٕ۔ کٲشِر پٲٹھۍ چھِ أسۍ ونان سرٕ۔ یہِ چھِ حقیٖقت تہِ، اور گژھان چھِ کُنہِ ساتہٕ۔ یہِ چھُ مےٚ سۭتۍ تہِ گوٚمُت، تۄہہِ سۭتۍ تہِ گوٚمُت۔ بہٕ ونہو نہٕ تۄہہِ وۄنۍ ناو کینٛہہ۔ اکھ لڑکہٕ چھُ، تٔمۍ دیُت، رۄب سُنٛد قسم چھُ ہاوان، تٔمۍ دیُت 200 رۄپیہِ اکہِ دۄہ دِگرن أکِس انسانس، لیکن پانہٕ ٲسٕس یتھ أسۍ ونو ڈایَر نیٖڈ، واریاہ چھُ ضروٗرت ٲسٕس پانس تہِ۔ لیکن آو سٲیِل برونٛٹھ کنہِ، تٔمِس لوٚگ نہٕ چارے۔ یہِ چھُ گژھان یہِ حالات کُنہِ ساتہٕ۔ تٔمِس ٲسۍ یِمے 200، تٔمۍ دِتۍ أمِسٕے۔ دوٚپُن بعض اوقات، دوٚپُن، یِم الفاظ ؤنِو نہٕ کینٛہہ، بہٕ وَنَے مفہوٗم۔ دوٚپُن، ہو، پانَس چھَم ضروٗرت، یِتھ پٲٹھۍ چھَم پریشٲنی، مےٚ چھُنہٕ صحتٕے ٹھیٖک، وۄنۍ کیٛاہ کَرٕ بہٕ؟ مےٚ ٲسۍ یِمَے 200۔ دوٚپُن، وہمہٕ گُمانَس اَندرٕے اوس مےٚ 2000 رۄپیہِ کٔرۍ مےٚ رۄبِ کایناتَن تِتھ پٲٹھۍ عطا کہِ اگر بہٕ ژےٚ وَنَے، ژٕ گژھکھ حٲران۔ گوٚو، یہِ چھُ یقیٖن ییٚلہِ آسہِ نا، اَکھ گوٚو علم، سُہ چھُ سارنٕے ییٚتہِ، نالیج۔ مےٚ گوٚو یقیٖن، یقیٖن۔ ییٚلہِ اِنسانَس یقیٖن چھُنا آسان، یا چھُ رۄب سُنٛد حُکُم، یا چھُ پیغمبر رحمت صلی اللہ علیہ وسلم سُنٛد حُکُم۔ اگر سُہ پتہٕ یہِ خرچایہِ، زکوٰۃ کرِ ادا اور بیٚیہِ کرِ صدقات و خیرات، أمِس کتہِ ترٛایہِ رۄبِ کاینات دُنیاہَس اندر؟ ہرگز نہٕ۔ أمِس کرِ رۄبِ کاینات نعم البدل دُنیاہَس اندر تہِ عطا تہٕ ٲخرتس اندر چھنہٕ کتھٕے۔ ٲخرتس اندر کرِ أمِس سٮ۪ٹھاہ زیادٕ اعلیٰ مقام تہٕ مرتبہ عطا، بجہِ اعلیٰ نعمژٕ کرنس عطا، یِم نہٕ أمۍ وہمہٕ گُمانس اندر تہِ آسن أنمٕژ۔ گوٚو، یہِ کتھ چھِ خصوٗصیت؟ ییٚلہِ انسان نٮ۪مازِ سۭتۍ آسہِ زکوٰۃ دِوان۔ وۄنۍ چھُ بیٛاکھ اکھ پوینٹ، ییٚتہِ چھِ واریاہ زیادٕ مسلہٕ مسٲیِل۔ بیٛاکھ پوینٹ چھُ، یپٲرۍ چھُ اکھ انسانا، یپٲرۍ چھُ اکھ انسانا، یہِ چھُنہٕ نٮ۪ماز پران کینٛہہ، پانٛژھ وقت نٮ۪ماز زانی نہٕ۔ جمعہس یی 5 منٹ کم 1 یا یی 10 منٹ کم 1 تہٕ پرِ زٕ رکعت نٮ۪ماز تہٕ چلو، آیہِ پتہٕ تِمے زٕ رکعت، جمعہ آو نہٕ، یہِ چھُ پَیی اَسہِ سارنٕے۔ یہِ چھُ کران کٲم، یہِ چھُ زبردست خدمتِ خلق، زبردست خدمتِ خلق۔ فلٲنۍ جایہِ آسہِ کُنہِ جایہِ بٮ۪مار تہٕ گژھِ خبرِ، مَرِ کانٛہہ تہٕ گژھِ جنازس وغیرہ اصل پٲٹھۍ، سادن کران ہسا واریاہ جدوجہد کران، مگر نٮ۪ماز نہٕ کٕہٕنۍ پران، نٮ۪ماز نہٕ کٕہٕنۍ وقت پران جمعہ بغٲر۔ پتہٕ ییٚلہِ أمِس پرٛژھان چھِ، یہِ چھُ دَپان، ہو، خدمتِ خلقٕے چھِ اصلی عبادت، اصلی چھِ یِہوٚے عبادت۔ مگر تُہۍ وٕچھِو، اَسہِ کیٛاہ چھُ گوٚمُت؟ بیٚیہِ چھُنہٕ یہِ عام اِنسان آسان، یہِ چھُ آسان ایجوکیٹڈ تہِ۔ ایجوکیٹ کیٛاہ وَنو، لِٹریٹ چھُ یہِ آسان۔ پَرُن لیکھُن چھُ یہِ زانان۔ دَپان، اَصٕل چھِ خدمتِ خلقٕے۔ تو اَصٕل کَتہِ چھِ خدمتِ خلق؟ اَصٕل چھِ عبادت بدل۔ سُہ چھُ پَتہٕ پروٹوکال ژےٚ رۄب دِوان۔ ییٚلہِ ژٕ گۄڈٕنٮ۪تھ نٮ۪مازَس پانٛژھ وقت ادا کَرَکھ، صاحبِ استطاعت آسٮ۪کھ، زکوٰۃ ادا کَرَکھ، یِم برابر سٲری ارکان کَرَکھ ادا، پَتہٕ کر ژٕ خدمتِ خلق، سۄے لیکھی پَتہٕ ژےٚ رۄبِ کاینات سۄ تہِ عبادتَس اندر۔ سُہ چھُ ژےٚ پروٹوکال، سۄ چھِ ژےٚ ایڈوانٹیج رۄب دِوان۔ اَصٕل عبادت چھے نہٕ سۄ کینٛہہ، یہِ چھِ غلط فہمی۔ اَتھ منٛز روٗزِ نہٕ کینٛہہ۔ گوٚو مُسلمانو، یہِ چھِ سٲنۍ حالت۔ یہِ چھِ سٲنۍ حالت۔ تہٕ اَڑٮ۪ن ہٕنٛز حالت چھِ ہۄے کہِ نٮ۪ماز پَران زبردست کنٹِنیوٗ، مگر زکوٰۃ نہٕ کُنے۔ گوٚمُت کیٛاہ چھُ اَسہِ؟ اللہ رب العزت بچٲیِن۔ گوٚو مُسلمانو، اللہ رب العزت چھُ بیان کران کہِ ہے، شیطان چھُے ژےٚ دِوان کیٛاہ؟ وعدٕ چھُے شیطان کران، بہکاوان چھُے، یِم خراب فحش کامہِ چھُے کران پیش واریاہ رٕژ کامٮ۪ن اندر، مگر اتھ سۭتۍ سۭتۍ شیطان چھُے ژےٚ کھوژناوان، ڈر تراوان، بیٖم تراوان، خیال تراوان، وسوس تراوان، ہے، اگر ژےٚ زکوٰۃ دیُتُتھ نا، اتھ گژھِ مالس کمی۔ حالانکہ رۄب چھُے دپان، یہِ بڑاوے بہٕ یہِ مال، یہِ کرے بہٕ، اتھ کرے اتھ مالس تہِ تزکیہ عطا، یہِ کرنے صاف و پاک، برکت کرے عطا، چٲنِس نفسس تہِ کرے بہٕ تزکیہ عطا، صاف و پاک کرے چون نفس تہِ۔ مگر شیطان سٕنٛدِس بہکاوس اندر چھِ أسۍ یِوان، أسۍ چھِنہٕ زکوٰۃ ادا کران عموٗمی طور، بہٕ دپہٕ نہٕ سٲری، کینٛہہ چھِ واریاہ حساس آسان، أسۍ چھِنہٕ زکوٰۃ ادا کران کینٛہہ، گوٚو أسۍ چھِ شیطان سٕنٛدِس اتھ بہکاوس اندر یِوان۔ مگر رۄبن کریاو وعدٕ، بہٕ ہسا چھُسو تۄہہِ وعدٕ کران مغفرتُک۔ تو اگر خبر تہِ کۭتیاہ ٲسِو نا نیکوکار، مغفرتٕچ ضروٗرت ہسا چھو سارنٕے۔ گۄناہ چھُ گژھان، مغفرت ہو کرو، بیٚیہِ کرو پنُن فضل۔ فضلس یی نہٕ تشریح کرنس موقعہٕ کینٛہہ۔ اگر تُہۍ فضل وٕچھِو نا، فضل چھُ کیٛاہ؟ پنُن فضل ییٚلہِ رۄب چھُ کران، سُہ کیٛاہ چھُ آسان مُراد؟ بہرحال، وۄنۍ دپان رۄب، وۄنۍ اگر نہٕ ژےٚ یہِ مونُتھ کینٛہہ، بالفاظ دیٖگر، رۄب چھُ فرمان، تیٚلہِ چھُے نہٕ مےٚ کٕہٕنۍ تہِ پرواے، بہٕ چھُسے غنی، بہٕ چھُسے نہٕ محتاج کٲنٛسہِ ہُنٛد، بہٕ چھُسے نہٕ اَمہِ موٗجوٗب وَنان کہِ زکوٰۃ دِ کینٛہہ، مےٚ چھِ یہِ ضروٗرت، نعوذ باللہ۔ نہ، سُہ چھُے غنی، سُہ چھُے حمیٖد۔ مگر رۄب چھُے فرمان سۭتی، اگر وۄنۍ یہِ دِکھ نا، یِم کامہِ کَرٮ۪کھ نا، رٕژٕ کامہِ، زکوٰۃ دِکھ نا، رۄب چھُے فرمان، واللہ واسع علیم۔ اللہ رب العزت چھُے واسع۔ اللہ رب العزت چھُے واریاہ وسعت تھاون وول۔ مراد تہٕ معنی تہٕ مفہوم گوٚو، چٲنۍ اتھ مالس کرِ تیٖژاہ برکت رۄبِ کائنات۔ ژےٚ کری اطمینانِ قلب عطا رۄبِ کائنات، اور زانٛہہ تہِ پایی نہٕ پر کائناتس اندر۔ رۄب چھُے سورُے یہِ زانان، مگر گژھِ یہِ آسٕنۍ نیت رٕژ، یہِ زکوٰۃ گژھٮ۪کھ آسُن ادا کرن وول۔ مسلمانو، وننُک مُدعا و مقصد اوس یِہوٚے کہِ نٮ۪ماز تھاوو أسۍ قٲیِم انشاءاللہ الرحمن، لیکن نٮ۪مازِ سۭتۍ سۭتۍ دِمو أسۍ زکوٰۃ تہِ پننِس مالس صاحبِ ثروت آسنہٕ باوجوٗد، اور اتھ سۭتۍ سۭتۍ آسو خیال تھاوان ؤری گُزرنہٕ پتہٕ، اور اتھ سۭتۍ سۭتۍ زکوٰۃ بغٲر تہِ کرو صدقات و خیرات۔ اللہ رب العزت کرِ اَسہِ مالس اندر تہِ واریاہ زیادٕ ہُرٮ۪ر تہٕ مزید واریاہ زیادٕ ترقی عطا، اور اللہ رب العزت کرِ سٲنۍ نفس تہِ پاک۔ اللہ رب العزت کرِ اَسہِ پننِس مغفرتس اندر جاے۔ اور بیٚیہِ اوس مُدعا و مقصد کہِ یُس نہٕ زکوٰۃ ادا کرِ کینٛہہ، تٔمِس چھِ دگ تُلن وٲلِس عذابس اندر مبتلا گژھُن۔ اللہ رب العزت بچٲیِن أسۍ تمام مسلمانن، اَسہِ دِیِن توفیق زکوٰۃ ادا کرنُک۔ اور بیٚیہِ چھِ اتھ سۭتۍ سۭتۍ گُزٲرِش کہِ سٲیِل چھُ، یہِ چھُ واریاہ زیادٕ بٮ۪مار، أمِس چھِ پونٛسَن ہٕنٛز واریاہ زیادٕ ضروٗرت۔ أمِس کٔرِو تُہۍ معاونت، اللہ رب العزت کٔرِو تۄہہِ دیٖن و دُنیا آباد۔